नाज़रीन आदाब खबरन हंद बुलेटिन आरिफ हुसैन कादरी हाजिर गो खास खबरन पे नजर कोविड टिक्करी मुतलक मुल्की सथरिस पे आज दोयम मशक मुनक़द पोलियोक पे कोविडस न्याल गालुक मरकजुक अज़म लेफ्टिनेंट गवर्नर सुंद कमिलियन नवें जरी कानून मुतलक पूर जानकारी दिनुक बांद सांबा तुलो KVKS 10 जम्मू कश्मीर बापत ज़ाहिदस 28,000 करोड़ रुपयन हज नव सनती पॉलिसी वसी पैमानस पे खैर मकदम तो 6 दुहन ताम बंद रोजन पत् श्रीनगर जोम कौमी वत दलमंद गाड़ियन बापत जुजवी तौर बहाल वन खबर तफसील सान मरकजन वोनमुत वज़ीर आज़म नरेंद्र मोदी सद क़यादत वाजन सरकार कर मुल्क पे कोरोना वायरसुक वबा पोलियोक पे खत्म इन कथन बावत कर सेहत मरकजी वजीर डॉक्टर हर्ष वर्धनन आज चेन्नई मज ये तमो दुरुस मुल्कस मज कोविड वबा कापि रटनस पे इत्मीनान बो तमो वन ये 2050 ताम ये मुल्कस मज TB त खत्म करने मरकजी वजीरन कोर अत मौकस पे चेन्नई केन कईहा कोविड वैक्सीन मरकजन हुंद दौर यपरि आव आज मुल्की सथरिस पे कोविड वैक्सीनेशन शुरू करने ब्रोह दोयमि फर्जी मशकि हुंद एहतमाम करने अमि मुहिम हुंद मकसद असल वैक्सीन दिन ब्रोह मुनासिब रिहर्सल करें कुल्लम पे आई फर्जी मशक 33 रियासतन तो मरकज के जेर इंतजाम इलाकन हंदन 736 जिलन मज करने अमि मशकि हंद बदौलत मेले रियासती जिली ब्लॉक तो हस्पताल सुथरी के अफसरन तो अहलकारन वैक्सीन दिन के तमाम गोशन मुतलक जानकारी तफसील मुताबिक आई तमाम जायन इंजेक्शन दिन बापत अलपल 1,70,000 वैक्सीन दिन वालन तो 3 लाख वैक्सीन टीम मेंबरन तरबियत फराहम करने यपरि आव जम्मू कश्मीर के तमाम जिलन मज ती आज अमि ड्राई रन हुंद एहतमाम करने तो प्रेस जिलस मज आई यह मशक 3 जायन मुनक़द करने लाल बहादुर श्रीनगर किस प्राइमरी हेल्थ सेंटरस मज त सपद अत मशक तहत मुतलक अहलकार ड्राई रन मज शामिल अत मौकस पे वो नोडल अफसर डॉक्टर हारूनन अहलकारन इंजेक्शन दिन के लवाजमतन मुतल्लक कोपवार सपज नतनुसा प्राइमरी हेल्थ सेंटरस में डिप्टी कमिश्नर अंशुल गर्ग सज निगरानी मज यह मशक तत आव 15 हेल्थ वर्करन डेमी वैक्सीन दिन अत मौकस पे दुत कमिश्नरन तमाम तोलुक दरन बेहतर तालमेल सान काम करनुक हिदायत युथ इंजेक्शन दिन अमल रत पे अंजाम दिन यी वारमुल जिला तरक्की कमिश्नरन तुल जिले के मुख्तलिफ सेहत मरकजन मज मुनक़द अत ड्राई रन UPHC ओल्ड टाउन वारमुल पे 10 जिलस मज सपद यी प्रोग्राम JMC वारमुल अलाव सोपोर तो पटन के शफा खानन मज मुनक़द ये मुहिम दौरान कहिया वर्करन फर्जी पे वैक्सीन दिन आई वादी हिंदन बाकी जिलन गांदरबल बंडपुर बडगोम पुलवोम कोलगोम तो शुपियन त सपद यी प्रोग्राम मुनक़द तो अहलकारन आये असल वैक्सीन दिन बापत जहनी तौर तैयार रोजन तरबियत दिन लेफ्टिनेंट गवर्नर मनोज सिन्हा यम सुकास्ट जमिक चांसलर ति तुला सांभस मज कृषि विज्ञान केंद्र चे इमारत 10 पन ख्याल बावन वो लेफ्टिनेंट गवर्नरन यम केंद्र कायम करनुक मकसद जरी सेक्टर आमदनी हुंद वसील बनावनस मुतलक तो जम्मू कश्मीर मज सारवी ब्रोह KVK 1963 मज पुलवामी कायम करना आमुत अत मौकस पे सुकास्ट जेक वाइस चांसलर प्रोफेसर JP शर्मा ति मौजूद अत मौकस पे वो LJN कमिलियन गछ नवें जरी कानूनन हंदन फायदन मुतलक जानकारी दिन yin तमो वोन कमिलियन हुंद तकदीर बदलन सत्य हेके कौमुक तकदीर त बदलाव यत तकरीबी कोर LDC मुशीर फारूक अहमद खानन त तकरीर अत दौरान वच जरी कानून खिलाफ एहतजाज करन वालन कमिलियन तो मरकजस दरमियान आज सपजमज ऊठमि दौरच कथ बात कह नतीजे नेरन वरई अंद कमिल यम कानून वापस निन किस मुतालबस पे डटित ये जन मरकज यमन कानूनन हंदन कैंचन मदन पे कथ बात करनस पे जोर दिवान तो इत पे शिटनियार बदस्तूर जारी मरकज तरफ जम्मू कश्मीर खतर 28,000 करोड़ रुपयों खुद ज्यादा मेगा सनती पैकेजुक वसी पैमानस पर खैर मकदम करने सनत तो तिजारत महकमिक डायरेक्टर महमूद अहमद शाहन यह पैकेज अख तारीखी कदम करार दितमुत तो वनमुत अमि सपदन रोजगार नई मौके हाईलाइट कर सकते हैं वो ये है कि जो कैपिंग थी 5 करोड़ की इंसेंटिव पे उसको बढ़ा के 7.5 करोड़ किया गया है और उसी के साथ साथ जो है यूनियन टेरिटरी ऑफ जम्मू एंड कश्मीर को 2 हिस्सों में तकसीम किया गया है। एक जोन A है और दूसरा जोन B है। इसका मतलब ये है कि अगर कोई अपना कारखाना लगाता है जिसका कॉस्ट ऑफ प्लांट एंड मशीनरी 5 करोड़ है, वो एलिजिबल है 2.5 करोड़ यानी कि 50% ऑफ द इंसेंटिव, और उसकी कैपिंग ये जो है 7.5 करोड़ की है। ये एक मेन जो है इस स्कीम की हाईलाइट है।
کشمیر چیمبر آف کامرس اینڈ انڈسٹریز صدر شیخ عاشق احمدن وون ات متعلق زِ امہِ سۭتۍ سپدِ جموں کشمیر کس معیشتس منٛز واریاہس حدس تام بہتری. مگر ہمارا کنسرن جو ہے پچھلے 1-2 سال سے ہم سیریسلی پرسو کر رہے ہیں اسٹیٹ اور سینٹرل منسٹری میں کہ میکسیمم سپورٹ کیسے پریزنٹ انڈسٹریز کو دیا جائے, لوکل انڈسٹریز وہ جموں کا ہو یا کشمیر کا ہو. تو ہمارا ایک یہ اس میں کہنا ہے کہ میکسیمم سٹرس اس کو دینا چاہیے. اننت ناگ ضلع کے بوائز ڈگری کالجک 3 ؤری برونٛہہ 7 کرور رۄپین ہٕنٛدِ لاگتہٕ سۭتۍ تعمیٖر کرنہٕ آمُت آڈیٹوریم چھُ حال کہِ شیٖنہٕ سۭتۍ ؤسۍ پیوٚمُت یُس حٲران کرن وول چھُ. لُکو چھُ بارٕ رقم خرٕچ کٔرِتھ یہِ آڈیٹوریم دبہٕ ونہٕ یِنس پٮ۪ٹھ سوال تُلمٕتۍ تہٕ چھُکھ امہِ کِس تعمیٖرس منٛز گشر تہٕ لاپروٲہی ورتاونس پٮ۪ٹھ مُلوث نفرن خٕلاف قونوٗنی کاروٲیی کرنُک مُطالبہٕ کوٚرمُت. کالجٕکۍ پرنسپلن چھُ اتھ مُتعلق سرکارس تحریری طور اطلاع دِیُتمُت یُتھ واقعس نسبت ضروٗری کاروٲیی عملہِ منٛز اننہٕ یِتھ ہیٚکہِ. ہُپٲرۍ وٲتۍ آڈیٹوریم ؤسۍ پٮ۪نٕچ خبر بوٗزتھٕے ضلع ترقیاتی کمشنر کے سدھا وٲردات چہِ جایہِ ییٚتہِ تِمو امہِ کہِ تحقیقاتُک حُکم دیُت. ڈپٹی کمشنرن ووٚن زِ پروجیکٹس منٛز امہِ قٕسمٕچ لاپروٲہی ورتاون والٮ۪ن خٕلاف یِیہِ سخت کاروٲیی کرنہٕ تِکیازِ امہِ سۭتۍ چھُ سرکٲرۍ خزانس زبردست نۄقصان ووتمُت. ابتدٲئی اندازو مُطٲبق چھُ اتھ عمارژ 2 کرورن رۄپین ہُنٛد نۄقصان سپُدمُت. گاندربل ضلع مز آو آز فارسٹ ڈویژن گاندربل طرفہٕ ضلعس مز فارسٹ رائٹس ایکٹ 2006 اثردار عمل آوری متعلق فیلڈ عملس تو دیمین کمیٹی ممبرن خاطر اکہ تربیتی کم زانکاری پروگرامک سنز کرنے. ضلع کس ترقیاتی کمشنر شفقت اقبال سند صدارتس مز منعقد ات پروگرامس مز ایڈیشنل ڈپٹی کمشنر تو ڈی ایف او گاندربلس علاوہ دیم سینئر حاکم تہ موجود. اننت ناگس سان سپد وادی ہندین دیمین ضلعن مز تہ یتھن پروگرامن ہند سنز. کپوارک ڈپٹی کمشنر انشل گرگرن دِژ أکِس میٹنگہِ دوران نوین ژارنہٕ آمتین ڈی ڈی سی تو بی ڈی سی ممبرن رائٹ ٹو فارسٹ ایکٹس متعلق زانکاری. میٹنگ مز جنگلات محکمٕکۍ کینٛہہ عہدٕدار تہِ موجود. موسمیات محکم چہِ پیشن گوئی عٲنہِ مطٲبق روٗد آز شہری سری نگر تہٕ دیمین ضلعن منٛز موسم خۄشگوار تہٕ تاپھ نیرنہٕ پتہٕ ویگلیو ہنہِ شیٖن تہِ. تاہم چھُ مختلف علاقو پٮ۪ٹھ لُکو طرفہٕ واریاہو سڑکو پٮ۪ٹھ شیٖن نہ تُلنٕچہِ شکایت تہِ موصوٗل سپدان ییٚلہِ زن دیمہِ طرفہٕ معموٗلی زندگی واریاہس حدس تام بحال سپٕزمٕژ چھےٚ. آز ٲسۍ مختلف علاقن منٛز بازر یلہٕ تہٕ لُکھ تہِ آیہِ خریٖدٲری کران وٕچھنہٕ. شین پینہ کِنۍ 6 دۄہن بند روزنہٕ پتہٕ آیہِ آز سری نگر جوم قومی وتھ جزوی طور ٹریفک کِس اِنس گژھنس قٲبل بناونہٕ تہٕ تقریباً 3300 لۄکچن بجن درماد گاڑٮ۪ن آو وادی کُن یِنُک اجازت دِنہٕ. نیشنل ہائی وے اتھارٹی آف انڈیا تہٕ بی آر اوون تول ہائی وے پٮ۪ٹھٕ درجن واد جایو پٮ۪ٹھٕ کنہِ پلن تہٕ پسٮ۪ن ہُنٛد ملبہٕ. سٲنۍ کۄلگامیُک نُمایندن چھےٚ اے ڈی جی پی ٹریفک ٹی نمگیال سٕنٛدِ حوالہٕ خبر دِژمٕژ زِ اتھ وتہِ پٮ۪ٹھ یِیہِ پگہہ تہِ صرف درماد گاڑنٕے یوت برونٛہہ کُن پکنُک اجازت دِنہٕ. جنوبی کشیر مز حال کہِ سخ شیٖنہٕ سۭتۍ ییٚتہِ رٲبطہٕ سڑکہٕ بند پیمژٕ چھےٚ تتہِ چھُ دوٗر دراز علاقن ہٕنٛدِ لُکھ وُنہِ تہِ بجلی گاشہٕ باپتھ ترسان. پُلوامِکۍ ضلع ترقیاتی کمشنر ڈاکٹر راگو لانگر چھِ شیٖن تُلنٕچہِ کامہِ پانہٕ نگرٲنی کران تہٕ اتھ سلسلس منٛز گُزٲر تِمو پننِس ٹیٖمس سۭتۍ راتھ اچھگوزا علاقس منٛز ییٚتہِ تِمو لوٗکن بٕتھِ مُشکِلاتن مُتعلق زانکٲری حٲصِل کٔر. سری نگر کٮ۪و أنٛدروٗنی علاقو پٮ۪ٹھٕ شیٖن نہ تُلنہٕ یِنس پٮ۪ٹھ چھُ لوٗکو انتظامیہس تنقید کران ووٚنمُت زِ حٲکمن چھُنہٕ لوٗکن ہٕنٛدٮ۪ن مُشکِلن ہُنٛد کانٛہہ پرواہ تہٕ اَوٕ کِنۍ چھِ وۄنۍ تِم پانے گلی کوچو پٮ۪ٹھٕ شیٖن تُلان. گلشن محلہ حوالہٕ سری نگر کٮ۪و لوٗکو تُل گلی کوچو پٮ۪ٹھٕ پانہٕ شیٖن تہٕ کٔرٕکھ دویمٮ۪ن باپتھ اکھ مثال قٲیِم. أتھۍ دوران کوٚر شُپینٕکۍ ڈپٹی کمشنر چودھری محمد یاسیٖنن آز میکنیکل انجینئرنگ محکمہٕ کِس چیف انجینئرس ہمراہ دوٗر دراز علاقن منٛز شیٖن تُلنٕچہِ کامہِ ہٕنٛدِ جٲیزٕ ہینہٕ باپتھ مختلف علاقن ہُنٛد دورٕ. تِمو کوٚر زم پتھری تہٕ کیلدر ہسپتالن ہُنٛد تہِ دورٕ ییٚتہِ تِمو مقٲمی لوٗکن انتظامیہ سۭتۍ تال میل تھاونس پٮ۪ٹھ شُکریہ کوٚر. ہُپٲرۍ چھےٚ ژوٚٹرٕ بڈگام کٮ۪و روزن والیو تہِ سڑکو تہٕ گلی کوچو پٮ۪ٹھٕ شیٖن تُلنٕچ منٛگ کران شکایت کٔرمٕژ زِ ضلع انتظامیہ تہٕ R&B ڈویژن ژوٚٹرٕ چھُ لوٗکن آرام واتناونس منٛز پوٗرٕ پٲٹھۍ ناکام سپُدمُت. بارٕ شیٖن پینہٕ کِنۍ چھےٚ داور گریز علاقس منٛز چنہٕ وانٕچ سخ ویژھے ییٚلہِ زن تُلیل بُڈوٗ گام تہٕ سرداب علاقن اکہِ ہفتہٕ پٮ۪ٹھٕ بجلی گاش تہِ چھُنہٕ. علاقہٕ کٮ۪و لوٗکو چھےٚ حٲکمن أپیٖل کٔرمٕژ زِ موٗجوٗدٕ صوٗرتحال نظرِ تل تھٲوِتھ گژھِ علاقس منٛز چنہٕ وانٕچ تہٕ بجلی ہٕنٛز سپلاے یقینی بناونہٕ یِنۍ. اننت ناگ چھُ بیترِ سڑکو پٮ۪ٹھٕ شیٖن تُلنہٕ آمُت. ڈی ڈی نیوزس سۭتۍ کتھ کران ووٚن R&B ڈویژن وایلوٗہٕکۍ ایگزیکٹو انجینئر معراج الدیٖن بٹن زِ 95% سڑکو پٮ۪ٹھٕ شیٖن تُلنہٕ آمُت تہٕ دوٗر دراز علاقہٕ کۄکرناگ ڈکسوم لارنو گورن شانگس تہٕ باقٕے دوٗر دراز علاقن منٛز چھُ سڑک رٲبطہٕ بحال سپُدمُت.
جموں کشمیر اپنی پارٹی وونمت حال کی شین ون تہ شپین ضلع گام ضلع ہیڈ کوارٹر نش ژھنہ اکس پریس کانفرنس کے دوران پارٹی ست وابستہ DDC ممبر عرفان منہاسن یہ شین شپین ضلع خاطر خاص پہ ناگہانی آفت قرار دن ینک مطالبہ کورمت. نیشنل کانفرنسن انتظامیہ نقطہ چینی کران وونمت انتظامیہ کینٛہہ دۄہ نیرنے پتہ تہ وادی ہندین بہتر علاقن میں سڑک رابطہ تو ضروری خدمت بحال کرنس میں ناکام سپزمز. پارٹی ہند سینئر لیڈر شیخ مصطفیٰ کمال عبدالرحیم راتھر محمد شفیع اوڈی چودھری محمد رمضان میاں الطاف تو سکینہ اتوہ سان پو واریہو دویمو لیڈرو یتھ کتھ پہ افسوس لوکن رنگ رنگ مشکل بتھِ. ات دوران PDP ین انتظامیہ غیر سنجیدگی پہ افسوس باوان الزام دتمت حال کی شین وادی ہند لوک رنگ رنگ مشکلات مز ہینہ آمت. پارٹی ہند جنرل سیکرٹری JN لون ہانجورن الزام دتمت انتظامیہ لوکن راحت واتن تو مشکلات اند بوڑ دنس مز ناکام سپزمت. عثمانیہ کالونی 90 فیٹ روڈ کے روزن والو علاقس مز بجلی ٹرانسفارمر خراب سپدن شکایت کران مطالبہ کورمت موجودہ صورتحال نظر تل تھوت گژھِ امچ مرمت ول کرنے ین. موسمس مز بہتری ین پتہ سپد سیاحت ڈائریکٹریٹ طرف لڑکن ہند دویمہ بیچک سیکی کورس گلمرگہ مز شروع. ات مز جموں کشمیر کین مختلف ضلعن ہند 20 لڑکے 7 دہن ہندس سیکی کورسس مز حصہ نوان. گۄڈنِک بیچن 31 دسمبر پنن کورس مکمل کورمت. نور باغ سری نگر پتمہ رٲژ دوران مدرسہ اسلامیہ عربیہ دارالسلام دودمت. یودوے نار ژھوراون ول عملن نار قوبو کور تاہم مقامی لوکن ہند ون عمارت پور پہ تباہ سپزمز. وسیلہ مطابق نار شارٹ سرکٹ کن لوگمت. مزید تحقیقات جاری. موسمیات محکمہ چہ پیشن گوئی مطابق پگہ شام تام وادی مز عام پہ نبز اوبر روزن امکان. سری نگر آو آز دہک زیادہ کھت زیادہ درجہ حرارت 8.5 ڈگری سیلسیس تو یل زن رات ہند کم کھت کم درجہ حرارت -0.4 ڈگری سیلسیس ریکارڈ کرنا آو. جمع آو آز دہک زیادہ کھت زیادہ درجہ حرارت 16 ڈگری سیلسیس تو کم کھت کم 10.8 ڈگری سیلسیس ریکارڈ کرنا. ہپر آو مظفر آباد آز دہک زیادہ کھت زیادہ درجہ حرارت 14.6 ڈگری سیلسیس تو رات ہند کم کھت کم درجہ حرارت آو 4.6 ڈگری سیلسیس ریکارڈ کرنا. خبرن ہند یہ بلٹن اند. مزید خبرن ہند تفصیل زانہ خاطر ہیکو تھی سون ٹویٹر ہینڈل تو فیس بک پیج لاگ ان کرت. امہ علاوہ یم خبر YouTube چینل پہ دستیاب. دیو اجازت. خدا حافظ.